السلام علیکم ٹاٹو بچو، سون آزک سبق سٔتمہِ جمٲژ ہٕنٛدٮ۪ن بچن باپتھ، مضموٗن چھُ کٲشُر تہٕ موضوٗع چھُ رُبٲیی. یہِ رُبٲیی چھِ اَسہِ پٔرمٕژ، بٔلکہِ چھِ اَسہِ اَتھ لیوٚکھمٕتۍ سوالن جواب تہِ. یِم برٛونٛہمٮ۪ن دۄن لیکچرن منٛز وٕچھ یَتھ منٛز لاسٹٕکۍ اکھ زٕ سوال روٗدۍمٕتۍ، آز کرو أسۍ انشاء اللہ یِمن آیہِ جواب لیکھنٕچ کوٗشِش. سوال چھِ بہٕ پَرٕ تہٕ تُہۍ تھٲیِو دھیان اکھ رژھا. سوال نمبر 8 چھُ، یِمن عنوانن مُتعلِق لیکھِو 10-10 جُملہٕ. بۄنہٕ کَنۍ چھِ عنوان دِتھ زٕ عنوان، یِمن مُتعلِق چھِ اَسہِ 10-10 جُملہٕ لیکھٕنۍ. نمبر 1 چھُ سونٛتھ، نمبر 2 چھُ کُلٮ۪ن ہٕنٛدۍ فٲیدٕ، تہٕ پَتہٕ چھِ بیٛاکھ نیم سوال، کٔشیٖرِ ہِنٛدٮ۪ن 15 جاناوارن ہٕنٛدۍ ناو لیکھِو. کٔشیٖرِ ہِنٛدٮ۪ن 15 جاناوارن ہٕنٛدۍ ناو چھِ لیکھٕنۍ، تہٕ بہٕ ہاو تۄہہِ مےٚ کیٛاہ چھُ لیوٚکھمُت، تُہۍ تھٲیِو دھیان. گۄڈنٮ۪تھ چھُ لیکھُن سونٛتھ، اَتھ پٮ۪ٹھ چھِ اَسہِ لیکھٕنۍ 10 جُملن ہُنٛد اکھ مضموٗن، اکھ لۄکُٹ مۄکُٹ. بہٕ پَرٕ گۄڈنٮ۪تھ، تُہۍ تھٲیِو دھیان. نمبر 1، سونٛتھ چھُ وَندٕ پَتہٕ یِوان. نمبر 2، سونٛتھ چھُ پانَس سۭتۍ نٔو اُمید تہٕ نوٚو زُو زٮ۪ت اَنان. سونٛتَس منٛز چھِ زٔمیٖندار زٔمیٖندٲری کَرنہِ نیران. سونٛتَس منٛز چھِ پرٛٮ۪تھ کُنہِ باغَس پوش پھٔلۍمٕتۍ آسان. سونٛتَس منٛز چھِ لوٗکھ مُختٔلِف باغَن کُن سٲلَس نیران. سونٛتھ یِنَس سۭتۍ سۭتۍ چھِ پرٛٮ۪تھ أنٛدٕ رونق تہٕ چہل پہل آسان. سونٛتَس منٛز چھِ شُرۍ کیٚنٛہہ بٔڑۍ مٲدانَن تہٕ پارکَن منٛز ورزِش کَران. سونٛتھ چھُ بیول وَونُک وقت آسان. سونٛتھ چھُ کُلٮ۪ن کَٹٮ۪ن نوٚو زُو زٮ۪ت بخشان. سونٛتَس منٛز چھُ کۄلہٕ آبہٕ سۭتۍ بٔرِتھ آسان. یہِ اوس سونٛتھ، اَتھ پٮ۪ٹھ ٲسۍ اَسہِ 10 جُملہٕ لیکھٕنۍ، تہٕ بیٛاکھ چھِ کُلٮ۪ن ہٕنٛدۍ فٲیدٕ، اَتھ پٮ۪ٹھ چھِ اَسہِ 10 جُملہٕ لیکھٕنۍ. نمبر 1 چھِ، کُلٮ۪ن ہٕنٛز اہمیت تہٕ اِفادیت نِش ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ. نمبر 2، کُلۍ چھِ سانہِ زِندگی خٲطرٕ واریاہ ضٔروٗری. نمبر 3، زِندگی ہٕنٛدۍ اَہم چیٖز یِمن منٛز خوراک، آب تہٕ ہوا بیترِ چھِ کُلٮ۪ن سۭتۍ نزدیٖکی رِشتہٕ. نمبر 4، کُلۍ چھِ فوٹو سینتھسس عملہِ ذٔریعہٕ ماحولس منٛز آکسیجن پٲدٕ کران، تہٕ کاربن ڈاے آکسایڈ چھُ ماحول منٛز پانس اندر شرٛوپراوان. نمبر 5، کُلۍ چھِ موٗلن ہٕنٛدۍ ذٔریعہٕ زٔمیٖن رٕڑ گژھنہٕ نِش بچاوان. نمبر 6، کُلۍ چھِ اَسہِ مکان، ناو، ہاوُس بوٹ وغٲرٕ بناونہٕ خٲطرٕ لٔکٕر مہیا کران. نمبر 7، کُلۍ چھِ اَسہِ کھٮ۪نہٕ خٲطرٕ مٮ۪وٕ دِوان. نمبر 8، کُلۍ چھِ اَسہِ زالنہٕ خٲطرٕ زیُن دِوان. نمبر 9، کُلۍ چھِ اَسہِ شُہُل دِوان. نمبر 10، کُلۍ چھِ جنٛگل بنان کُلۍ چھِ جنٛگل بنان تہٕ واریاہن جانورن روزنٕچ جاے مہیا کران. تہٕ یِم ٲسۍ یِم زٕ موضوٗع یِمن مُتعلِق اَسہِ 10-10 جُملہٕ ٲسۍ لیکھٕنۍ، تہٕ یہِ گوٚو اوٚتانۍ کٕلیر. وۄنۍ چھُ بیٛاکھ اَتھ نٔیِم سوال چھِ، کٔشیٖرِ ہِنٛدٮ۪ن 15 جاناوارن ہٕنٛدۍ ناو لیکھِو. مےٚ چھِ لیکھمٕتۍ، تُہۍ ہیٚکِو پنٕنہِ آیہِ تہِ لیکھِتھ. تُہۍ تھٲیِو دھیان مےٚ کیٛاہ چھُ لیوٚکھمُت. جواب چھُ اَتھ ہٲر، ژٔر، بِچُر، کاو، گانٛٹ، کانٛٹُر، طوط، کُکِل، کٔتِج، گِل، برٛگ، ستُت، نِلِج، راتہٕ مۄغُل تہٕ راتہٕ کرٛیٖل. یہِ اوس آزُک سبق، اَتھ سۭتۍ گوٚو یہِ یُس یہِ رُبٲیی آسہٕ، ییٚمِکۍ یِم سوال تہِ ٲسۍ، یِمن ہٕنٛدۍ جواب گٔے کَمپٕلیٖٹ آز. تہٕ اُمید چھِ مےٚ تُہۍ ٲسِو اِنشاء اللہ باضٲبطہٕ کاپی تہِ مینٹین کران، تہٕ سۭتۍ سۭتۍ ٲسِو یاد تہِ کران. آزُک سبق گوٚو یِژٕے ہن. شُکریہ. السلام علیکم ورحمۃ اللہ وبرکاتہ.